رمضان آیا روزہ رکھو جی، نیکی سے اب جھولی بھرو جی۔ چھوڑو نا بیماری کا بہانہ کر کے، توبہ کرو، توبہ کرو۔ میانہِ خۄدایا، لگہِ ہا ؤنِتھ۔ وۄنۍ اوٚنُتھ یہِ ماہِ مُبارک بیٚیہِ۔ وۄنۍ دیٖزِ مےٚ برابر رٮ۪تھ دَرنُک توفیٖق۔ آمیٖن۔ آ، یَتھ چایہِ کیٛاہ چھِ مَزٕ بَلاے، لَذت چھِ یِوان اِنسان۔ ہن چھُ پَکان نِشان۔ ہَتَے آیکھے ژٕ خۄجہِ وٲیی۔ وۄنۍ چھُ یِمَے بیٛاکھ تفریٖق تُلان۔ دوٚپمَے بہٕ ہَے اوسُس وَنان ماہِ رمضان آو۔ وۄنۍ چھِ روزدٔری، بوٗزتھا؟ آ، وۄنۍ وٕچھ، لِپسٹِک تہِ چھِ مۄکلیمٕژ، کرٛیٖم تہِ چھِ مۄکلیمٕژ۔ فان گوٚو، ہَتَے یَتھ رٮ۪تَس منٛزٕے چھِ آسان نٮ۪ماز پَرٕنۍ، قرآن پَرُن۔ ہتا سُہ ہن تہِ حظ چھُ، مگر لِپسٹِک چھِ سٲرٕے مۄکلے۔ شُرۍ ٲسۍ مےٚ وُنۍ دَپان، مےٚ اوس یہِ گوٚبُر مول وَنان، دَپان اوس مےٚ، اَکھ أنۍ زِ مےٚ ہٮ۪نٛد وٮ۪نٛد 30۔ آ۔ بیٚیہِ چھِ اَنُن، بیٚیہِ کیٛاہ وَنیو تۄہہِ؟ ہَتَے کَتھ وَنَے، بہٕ ہَے اَنہٕ پرٛٮ۪تھ کانٛہہ چیٖز یَتھ گَرَس منٛز۔ ژٕ مہٕ بَر ٹٮ۪نشَن۔ تُہۍ چھُوَے روزدَر دَران، ہَتَے تۄہے شِکَم چھُو پھَٹان اَکے اَکے بَجہِ۔ تۄہہِ کیٛاہ چھُو اَنُن ژٕ کاپی، بہٕ ہا تھاوَے سورُے ؤنِتھ۔ تۄہہِ وَلَے مےٚ ٲس پَتہ، مےٚ ہَے ٲس کاپی تھٲومٕژ اَوَے ییٚتہِ رِزٲرٕو، مےٚ ٲس پَے ییٚتہِ کیٛاہ چھُ۔ آ، ہَکھ ہا تھاوو پانٛژھ شےٚ أنِتھ۔ ہَتَے تیٖژ کَتھٕے کہِ تِمَے چھِ آسان قۄربانَس، قۄربانَس۔ نہ، نہ، یہِ چھُ ژےٚ أنِتھ تھاوُن۔ تہٕ ژےٚ وَنَے بہٕ کَتھ، تہٕ یِم بِچٲرۍ یِم غریٖب موسوٗم چھِ، یِمَن نَے بِچارٮ۪ن شامَن خٲطرٕ بَتہٕ پھوٚل چھُ آسان، یِمَے اِفطار چھِ کَران تَمہِ ترٛیشہِ دام سۭتۍ، سحرَن چھِ وۄتھان، ترٛیشہِ دام چھِ چٮ۪وان بِچٲرۍ۔ میں ان کے لیے کیا کر سکتی ہوں؟ تہٕ وَلَے، بہٕ چھُس یَتھ گَرَس منٛز طلبہٕ مۄہنیوٗ، وۄنۍ کیٛاہ کیٛاہ چھُ کَرُن؟ سیدھا میں نے بتائی ایک ہی بات۔ وۄنۍ، وۄنۍ۔ ژےٚ کَتہِ تَری سَمٕجھ تہٕ وۄنۍ چھُ پٮ۪وان مےٚ کٲشُر کَرُن۔ اَدٕ بہٕ وَن، وۄنۍ وَن۔ مےٚ گَرٕ أنِس کوٗر ٲسٕس، لٔجِس أمِس شِکَس لَدَس نِش۔ بہٕ چھَسے شِکَس لَد؟ بہٕ آس شِکَس لَد۔ تیٚلہِ کیٛاہ چھُ؟ بہٕ آس شِکَس لَد مٲلۍ سُنٛد۔ ہَتَے مےٚ چھُ یہِ دُسہٕ شےٚ پَے کۭتِس، یَتھ چھُ 70,000 یہِ دُسہٕ وٲلِتھ مےٚ وٕنکٮ۪ن۔ 70,000؟ مےٚ ہا مٲلۍ اوٚنمُت یہِ لَچھَس رۄپیَس۔ وۄنۍ یہِ پراپرٹی منٛز آسہِ، آپ کی پراپرٹی میں کسی کو نہیں ہوگا۔ میانہِ خۄدایا رحم۔ دوٚپمَے مےٚ وَن جلدی، بوٗزتھا؟ مےٚ چھُ پانَس نٮ۪ماز پَرٕنۍ، مےٚ چھُ قمیٖض یَزار اَنُن۔ بہٕ ما بیٚہمہٕ یِمَن ہاکھ اِنرَن منٛز؟ میون نیٚچوٗ بیٚہہِ تَتہِ، میون نیٚچوٗ، سُہ چھُ ہَتے سُہ چھُ دُہُل ڈِس آسان، تٔمِس چھُ بَتہٕ یَڈ پھَٹان، کیلہٕ شِکَم پھُٹ تٔمِس ٲدۍ صُبحٲے۔ کھے نا، چٲنی پوٗرٕ یہِ نمبرٕ ہیوٗ، اَسہِ چھُ ماجہِ پَزان صحت کَرُن، باڈی بَناوٕنۍ۔ تۄہہِ چھا کھارٕٹ گاو ہِش باسان؟ ہتا، اَگر چھُس نا، بہٕ ہا چھُ پَنُن صحت بَناوُن، سُہ چھُ چٲنۍ پٲٹھۍ۔ ییٚتے روٗزی یَتھ ماہِ رمضانَس روزدار، بہٕ ژھٕنے کمبر پھٕٹرٲیِتھ نتہٕ۔ بوٗزتھا؟ ژٕ نے اکھ دۄہ چھکھ، ژٕ نے کیٛاہ وَنے بہٕ کَتھ اَکھ، ژٕ نے اکھ دۄہ چھکھ دَران، ژٕ کَمہِ سۭتۍ چھکھ، ژٕ نے نٮ۪مازِ کُن توفیٖقٕے چھُے خۄدایَن مےٚ دیُتمُت، بیٚیہِ چھِ یِم کَتھٕ کَران وٕنکٮ۪ن۔ ہتا، بہٕ چھَس نا شاٹَس منٛز، مےٚ چھُ یہِ نیٚچوٗ آسان فاقے۔ تٔمِس گژھِ ہٮ۪نٛدوٮ۪نٛد 30 شامَس پَتھر۔ ہے، سُہ چھُ ڈسٹ بِنَس منٛز ژھٕنان، ڈسٹ بِن چھُے سُہ نیٚچوٗ ژےٚ۔ خۄش کیٛاہ تام تھَو تُلِتھ۔ ہے، بوزِ۔ وہ ایسی بات نہیں ہے۔ سیدھا بتا دو میں۔ بوزِ خۄش بٲے، مےٚ مہٕ لاگ اِنگلِش وِنگلِش چھَکُن۔ کیٛاہ؟ بہٕ اَنَے کَٹہٕ بَچا اَکھ۔ اوہ، ایک بچے کو مجھے کیا ژھٕن سٲرسٕے بَلاے، أسۍ اَنو نہٕ کَٹھ کِہیٖنۍ، أسۍ کھٮ۪مو یَتھ ماہِ رمضانَس ہاکھٕے تیٚلہِ۔ نو، نو، میں نہیں کھاؤں گا، مجھے چار کٹ چاہیے، چار۔ چار کٹ چاہیے، چار۔ ژھٕن سٲرسٕے بَلاے، بہٕ اَنَے کۄکَر پوٗت اَکھ۔ میرے پتہ ہے میرے بیٹے کیا فاقے رہے گا۔ آج پہلا دن ہے، کل پہلا دن ہے۔ میانہِ خۄدایا، کُم بَلاے مَتے یَتھ گَرَس منٛز۔ تَتہِ تُلۍ، ہَتَے رَٹہِ بَنایہِ لِسٹ پانَے۔ بہٕ چَمہٕ چایہِ دام، یہِ کیٛاہ ہُنٛدرو تام، پَگاہ چھُم اِنشاءاللہ ماہِ رمضانُک گۄڈٕنیُک دۄہ۔ ٹِن ٹِن چھی 20۔ چاے کِلوٗ چھی، چاے چھِ 5 10 بیگ۔ ہتے تَلَے کَتھٕے وَنَے۔ ژےٚ ہے وَنَے بہٕ، خان کوٚر مےٚ یَتھ لِسٹَس چٲنِس۔ مےٚ ییٖژ راشَنٕے راتھٕے۔ کالَے مےٚ ٹرٛکہِ منٛز اَکھ چایہِ ٹرٛک منٛگنو، سۄ کوٚتٕے گٔے غٲب؟ ژٕ مَے زٕ نمبر کَر، چاے تِم نَے دِوان۔ نہ، مےٚ چھےٚ ژٕ ما چھَکھ مالِیُن سوزان یہِ؟ اَدٕ سوزان، بیٚنہِ چھِ ژور۔ ہتے مےٚ تہِ دوٚپ، مےٚ کیٛازِ چھُ گرٕ وسان؟ دوٚپ، ژٕ چھَکھ میون گرٕ ژھٕنان وٲلۍ وٲلۍ، پننٮ۪ن بیٚنٮ۪ن ہُنٛد گرٕ کھالان۔ اَکھ چیٖز کَتھ چھےٚ، مےٚ چھِ بیٚنہِ کران فون۔ اے خۄدایا، وَن کَتھ یہِ۔ سۭتۍ مسلوٗکَس۔ وَلَے بہٕ حظ سوزَے ژےٚ تہِ کَتھ اَکھ۔ بہٕ دِمہٕ ہا یِہوٚے کَپ کَلَس دٲرِتھ، سورُے گژھِ نَے نہٕ رَٹٕنۍ کَٹھ۔ ہے، یور نہ سا ٲسۍ نہٕ فون کران، اَسہِ کیٛاہ سا واتان؟ کر چپ، مجھے اپنی بہن، آپ کو اپنی وائف سے آپ چھوڑ دی ہو بات۔ ہے، وۄتھ تھوٚد۔ أسۍ دَپہٕ ییٚتہِ۔ مےٚ تَگہِ پانَے اَنُن کۄکَر پھوٚر بیترِ۔ ینہٕ پٮ۪ٹھ ژٕ یَتھ گرس منٛز آیَکھ نَے، مےٚ چھُ پھَکھ ووٚتھمُت ییٚتہِ۔ مےٚ دِ 10 کَٹھ، بہٕ مانَے نہٕ کینٛہہ۔ خۄدایا، کَتھ سۭتۍ مسلووُس بہٕ، ہاں؟ مےٚ کیٛاہ با چھُ باسان، مےٚ چھُ اکاونٹ تہِ گوٚمُت وۄنۍ خٲلی۔ لوٚگُس ہے تہٕ لوٚگُس کَتھ سِتمَس۔ بٔلۍ کَریوم تَمہِ دۄہ یہِ لَوَس پٮ۪ٹھ خانٛدر۔ خۄدایا، تالہِ کِنۍ اوٚنُس بۄنہٕ مےٚ۔ کٕم گۄناہ ٲسِم تَمہِ دۄہ کٔرۍمٕتۍ؟ یہِ بَلایا آیہِ یَتھ گَرَس منٛز۔ صرف چَکھ چاے، صرف چَکھ چاے۔ وٕچھ، بٲے چھُنہٕ مِٹھاے ڈَبہٕ، سُہ چھُ جوٚم گوٚمُت۔ تَتہِ اوٚن مےٚ 100 رۄپیہِ مِٹھاے ڈَبہٕ۔ کھےٚ میون یہِ، یہِ کھٮ۪مہٕ بہٕ۔ ہتے، چانٮ۪ن نَے لال چھِ پھٹان، تِم نَے 10 رۄپیَن کاجوٗ ڈَبہٕ اَنن یور۔ ہتو سُہ اَنان مےٚ اَنان بوے اَنان، کالہٕ اَنان نیٚچوِس اَنان برفی ڈَبہٕ، کالہٕ اَنان کاجوٗ ڈَبہٕ۔ یہِ ہا کھیٚیہِ پانسٕے، یہِ کھیٚیہِ پانسٕے، اَتہِ چھُنہٕ تھاے، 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 بہٕ کھٮ۪مہٕ۔ پانسٕے بیٚنہِ تٔمِس۔ بہٕ کھٮ۪مہٕ پانسٕے۔ توتہِ پیوٚسَس تَتہِ یاد گَرِ۔ مےٚ چھُ گَرِ بوے۔ تھٲیِکھ نہٕ، بہٕ کھٮ۪مہٕ پانَس۔ میٛانہِ خۄدایا، پریشان چھُس بہٕ یِمو کوٚرمُت یَتھ گَرَس منٛز۔ وۄنۍ ہے کَرٕ تہٕ کَرٕ کیٛاہ بہٕ؟ یَپٲرۍ کیٛاہ بہٕ گوٚو ژیر تہِ۔ پَتہٕ کیٛاہ بہٕ گژھن اورٕ دُکان بنٛد؟ نَتہٕ آسہِ پَتہٕ شامَن ییٚتہِ نوٚو فِتنہٕ۔ مےٚ چھِ پَے، یِم چھِ پَتہٕ اَکھ أکِس ییٚتہِ ڈُنٛگہٕ والان۔ پَرُس ماہِ رمضانَس تہِ دیُتُکھ مےٚ اَکھ یَتھ دٲرِتھ۔ بہٕ چھُس نہٕ سُہ دَم سَنٛداران۔ مےٚ باسان، وۄنۍ نیرَے تیٚلہِ تہٕ بہٕ تھاوٕ یِم کاپی یِمَن ؤٹِتھ۔ او۔ بابا، کیٛاہ چھُکھ کران؟ یہِ مِٹھاے ڈَبہٕ میون۔ لاٹ صاحب چھُم پکان۔ یہِ آو نہٕ پیٚترٕ سٕنٛدیو۔ انکل جین چھُ یہِ اوٚنمُت، انکل جین۔ مگر تٔمۍ چھُ یہِ لۄکُٹ اوٚنمُت، تٔمۍ کتہِ واتہِ مےٚ یہِ؟ اہن، لالہٕ پھٹنَے وۄنۍ۔ تَلے یوٗتاہ بوٚڑ چھُنہٕ یہِ اوٚنمُت۔ اَتھ مِٹھایہِ نہ آسان مَزَے۔ اہن، اَتھ کَتہِ چھُ مَزٕ آسان؟ مگر تۄہہِ وَنوٕ نہٕ ماجہِ پوٚتھ ناو کِہیٖنۍ، تھاو باقٕے پانَس۔ مےٚ چھُ یِہوٚے دَوا، تھاو یہِ۔ اَدٕ مگر میٛانہِ چیٖز۔ بہٕ کیٛاہ کَرٕ؟ تھاو یہِ، میٛانہِ چیٖزَن سۭتۍ نہ ٲسۍ نہٕ کَران، وۄنۍ کیٛاہ چھُ، کیٛاہ پروگرام؟ دوٚپمَیو، مےٚ ٲس ژےٚ کَتھ اَکھ وَنٕنۍ۔ وَن، وَن جلدی، مےٚ چھُ مارکیٹ کَرُن۔ دوٚپمَے، اگر بہٕ 100 کَران پانٛژھ، بہٕ دَگہٕ ہا وٕنکٮ۪س ماز۔ مےٚ ٲس پَے ژٕ کینٛہہ نَتہٕ کینٛہہ ٹوٗنٛٹھۍ کٔرِتھ، بوٗزتھا؟ ژٕ وۄتھ تھوٚد، ژٕ گژھ دَفعہ، بوزتھا؟ بیٚہہ پَتھَر، بیٚہہ پَتھَر۔ ژٕ کیٛازِ نہٕ روزدار روزان؟ وَلہٕ روزٕ بہٕ سٲری۔ بہٕ یِمَے مارکیٹ منٛز پھیٖرِتھ۔ کیٛاہ یِمَے؟ پھیٖرِتھ۔ مےٚ لَگنَے 5 مِنَٹ۔ ژٕ کھٲلۍ ییٖتِس کالَس سورُے سامان کوٚت؟ ہیوٚر۔ سِلیب پٮ۪ٹھ۔ اَسہِ چھُ گژھُن ژٔنٛدرِ وٕچھنہِ آز۔ أسۍ بَناوو آز، أسۍ بَناوو تمام کمیٹی آز پانَے۔ مےٚ دِ بوٗٹھ اَکھ، مےٚ دِ بوٗٹھٕے۔ کیٛاہ؟ بوٗٹھ اَکھ۔ تہٕ بہٕ تُلے وۄنۍ دھوکہ، بہٕ دِمہٕ دَگہِ سۭتۍ نٮ۪بر دٲرِتھ۔ تَلہ تَلہ تَلہ، ژےٚ بیٚہمَے بہٕ۔ تَلہ بوز، تَلہ۔ میون پیٚتر چھُ نہ، وٕچھ، سُہ گٔے پننہِ جِناب پَلو مےٚ دِ۔ تَلہ، تَلہ وٕچھ، تَلہ، تُہۍ وٕچھِو، سُہ کوٗتاہ غریٖب چھُ۔ کُس؟ سُہ تہٕ توتہِ روٗزُس بِچٲرِس یہِ برفی ڈَبہٕ یاد۔ نہ، بہٕ چھُس نہٕ پَے، چھُ نہ رَٹان، سُہ کَمہِ رَٹہِ ہا؟ او، بیٚہہ سا تُہۍ مےٚ سۭتۍ، نہ، أسۍ نہٕ اَڑٕ پَتہٕ کَران، بہٕ آسہٕ نہٕ چَپَر۔ تہٕ وٕچھ تِم غریٖب شُرۍ، تِمَن ٲسۍ شامَن بِچارٮ۪ن آسان بَتہٕ میوٚڑ۔ تِمن ٲسۍ شامن ترٛیشہِ دام آسان چٮ۪نس خٲطرٕ۔ تِمن ٲسۍ سحرن آسان ترٛیشہِ دام چٮ۪نس خٲطرٕ۔ اگر مےٚ بوزِ، سُہ مےٚ ٲسۍ سُہ مارِ۔ تہٕ تٔمِس سۭتۍ گٔے مےٚ اکھ لڑٲے۔ بوز، وۄنۍ کٔرۍ زِ مہربٲنی اکھ۔ کیٛاہ؟ کیٛاہ کرکھ؟ بہٕ دِمے ژےٚ رۄپیس 10,000۔ پگاہ نیٖزِ کھٔزٕر ڈَبہٕ پانٛژھ شےٚ۔ اکھ دِمے بہٕ کھٔزٕر ڈَبہٕ، یِمن غریٖبن دیٖزِ۔ بوٗزتھا؟ بوٗزتھا کیٛاہ کرکھ ژٕ؟ یتھ ماہِ رمضانس چھے ژےٚ یِمے نیک کامہِ کرنہِ۔ بوٗزتھا؟ نیر کھڑ۔ ہٮ۪نٛدوٮ۪نٛد کٔژ اَنکھ شامن؟ کُس؟ ہٮ۪نٛدوٮ۪نٛد۔ ہٮ۪نٛدوٮ۪نٛد پاو تہِ اَنہٕ بہٕ شامن۔ پاو؟ بہٕ اوسُس وُنیُک تام ووران تیٚلہِ ییٚتھٮ۪ن۔ وۄتھ تُل، نیر کھڑ ہیوٚر۔ مےٚ دِ 500 رۄپیہِ۔ نیر کھڑ، کھڑ سامان ہیوٚر۔ یہِ تہِ چھُ أمۍ سٕے ماجہِ پٮ۪ٹھ، یہِ تہِ ہُنٛدرے وۄنۍ یہِ چاے۔ یہِ بہٕ تارے مارکیٹ کُنُے۔ پانہ پاپن دَپہِ، سورُے سامان تھاو لٲگِتھ۔ مےٚ تھوٚو لٲگِتھ تہِ۔ یَپٲرۍ باسان مےٚ لوٚگُن روٗد، سُہ چھُ کُنہِ نوٚنُے۔ مگر یَتھ أکِس چھُ نٮ۪مُن آز۔ آے لَگہِ یَپٲرۍ، یَتھ کیٛاہ گوٚو تاوَن۔ یہِ چھُ نوٚنُے کُنہِ۔ پاپا! تِم چھِ کَران آز سُہ یِوان نوٚنُے۔ بہٕ وٕچھے پانہٕ۔ مےٚ باسان سُہ کَتہِ آسہِ اَپٲرۍ۔ اَے لَگہِ یَپٲرۍ۔ پانہ؟ اَوا، اَکھ دۄہ چھُس بہٕ روزان روزان۔ سحر چھُس بہٕ کھٮ۪وان، پَتہٕ چھُس بہٕ ژوٗرِ سۭتۍ کران ژُروارِ۔ ژٕ وٕچھ کیٛاہ کَرٕ بہٕ؟ اگر مول ہتو، لوگ سا چھُ ہتو۔ لوگُم سورُے پاپو۔ ہتو، ژےٚ چھے یہِ کَتھ، ژےٚ ووٚن یہِ چھے یِتھ کٔنۍ، یہِ چھُ پٮ۪وان یِتھ کٔنۍ لاگُن، اَہَن، اورٕ کُس ژٔنٛدٕر نِنۍ؟ وٕچھ سا۔ کر یَتھ کِتھ کٔنۍ تھَپھ۔ پَکھ، پَکھ، بہٕ کَرٕ پانَے۔ ہتا یہِ، یَتھ بَنہِ نا سیٖٹ اَنٕنۍ۔ گوٚبرا۔ کیٛاہ ہو؟ ہتا یورٕ نَے چھُ أتھی یِوان کینٛہہ، ژےٚ ما چھُے کینٛہہ دولہٕ تھوٚمُت ترٛپال وُپال؟ نہ، ہتا مےٚ ہو باسان سُہ گٔیاس پٔتۍ کِنۍ۔ اورٕ پٔتۍ کِنۍ کوٚت نیرِ؟ ہُہ کیٛاہ، ہُہ کیٛاہ؟ نہ، یَتھ چھُ تاو، ہُہ کیٛاہ چھُے؟ ژےٚ چھےٚ پَتہ؟ آ۔ أسۍ پرٛارو بیٚیہِ 5-10 مِنَٹ ییٚتھی۔ آ۔ مےٚ کیٛاہ وَنان چھُ باسان؟ آ۔ یِمو کٲشرٮ۪و چھِ کیٛاہ تام بیٚیہِ چال کٔرمٕژ۔ بوٗزتھا؟ یِم چھِ دَپان اَسہِ گژھن نہٕ آز کیٛاہ، بیٚیہِ زٕ ژور دۄہ نیرٕنۍ، أسۍ بیٚہمہٕ ہاو دۄہلہِ تھَو۔ مگر بہٕ ما مانَکھ آز۔ آز کھوٚتسَکھ بہٕ غفار کمیٹی پانَے یور۔ بہٕ مانکھا؟ اورٕ نہ چھُ نوٚنُے وُنہِ، ژےٚ چھے چلان وۄنۍ کرٛٮ۪کہٕ نیٖرِتھ ژَلان۔ دیکھا جائے گا۔ ماہرین فلکیات کے مطابق چاند نظر آنے کے قوی امکانات ہیں۔ چاند نظر آنے کی صورت میں سعودی عرب میں چھِ دَپان نیرِ ہا نہ پانٛژھ شےٚ دۄہ، مگر تہٕ بہٕ مانکھا؟ بہٕ چھُسَکھ ییٚتھی آز أنٛز ہیوٗ بِہِتھ۔ بہٕ ہسا ژھانڈان اَپٲرۍ، اَسہِ چھُنہٕ کُنہِ نوٚنُے۔ تہٕ ژٕ وۄتھ، ژےٚ کَمہِ یہِ کمیٹی کٲم کَرٕنۍ؟ وۄتھ، وۄتھ، وۄتھ۔ بہٕ ہسا لۄکُٹ اکھ۔ ژےٚ چھُے آسمانَس کُن ووٚتھمُت۔ گوٚو کیٛاہ؟ درٛاو۔ کَتہِ آو؟ ترٛاو نظر، ترٛاو نظر ییٚمہِ وۄنۍ، ییٚمہِ وۄنۍ۔ بیٚیہِ کَتہِ یی یہِ؟